وچ یوتھے بکیا چس کام یچن کرن کیت چھ یہ پاور گچھن خبر پھوز ما ساڑیو بس پھیرواز تو یمن سلیم نن کن دن نظر یمن چا گانس بڈ دازن تیل ہشیت پھوز ساڑیو آمد تلا واتن دن نظر پت کت سی کھیو بات اتا دم ہا بو وشنیر وش پاور نیوکھا پھیوز سڑیووا ون گئی پریشانی پھیروزس زانہ چھنی مین موج دون مے پننہ خاندارنہ ست کت کر زانہ زانہ اچھا ون ثت کیا دلیل ٹھیک کیاز بلو تھس بہ خارے چھ دپ مے حس پھیروز صاحب ہمس نش اوسم ہمس آشی جانس نش فراک ہزار اک ترومت تم چور مس سون ڈائے ہتھ روپیے مے دپ ون دی تی ڈائے ہتھ روپیے بہ دمس تم پانچ تہ بانوڑ پنن فراک ہزار تہ شیرازا تی زنان کتے پلو چھو لاگان ہائی مے اونمت یل مے خاندر چھکنہ کورمت تمے دوہ اونمت مے ٹراؤزر پینٹ تہ بیئی پیٹھ بنیان ہان اک وند شے ریت ریت کالک شے ریت بہ چھس خالی یمز لاگان بہ مودس نہ بہ مودسا کانہ مانیو مودا تہ زنان مے نہ ترن سمجھے کریو کے تہ آخری تہ ہن پلون دوپ مے حس پھیرو صاحب آج چھ پیوان اس رواج سۭتۍ زنانن پکن اگر نہ کانہہ زنان لاگنا ستو ستن دہن مز زیا ترے ڈوپٹ سہ چھ یمن شکس لند خاندان مز یمن مان یم ہمسایہ مے پت کت چھ کرن اگر نہ بہ ہفتس مز زیا اک ڈوپٹ بدلاون چھس آن وہ ون کیا گو شوق ون کیا شوق گو ون کیا ہیک بہ کرت مگر ژے کتھ آئی لٹ ون مے ہتہ یم کتھ پانسن ہز کتھ انن آ شرین کی تمش کتھ پانس آسی انن کی کھین چیز کیلشم کی سہ گو کالچن شونگن ویزن کرن سہ مشور ونکن زن بوز کانس یہ دپن نہ یہ موج چھک پنہ خاندارنہ واتن تو مے چھک واتن اسی لیے یل شونگن آسو تتن پنہ کور تھی تسو ون یل نہ پتہ بہ انن آس تیل گو مگر ونکن نہ کی ونکن یور گام بوز پچھ خالی کتھ بوزنہ لکن ہز اسی لیے شونگن ویزن آس یم کتھ میچ ونان کان گوس نہ بوزن واریہ ون واریہ لٹہ کمنٹ چھ کرن فون چھ کرن ہے پریت کان چھ کیو این اے پنس ویڈیوس مز انن اکھ ویڈیو تو کیا چھ ونان اسی لیے تہ خطر تہ کرو اس ون سٹاٹ مگر کی لکھ آن نا یہ پائے گو یہ کیو این اے کیا گو کیو این اے گو تھی کرو اور کوشچن فار ایگزامپل تھی کت روزان کیا چھو کران اس دمو تمیک جواب وارکار اکس ویڈیوس مز مگر تمہ خطر گھن کم از کم ترے ہتھ کمنٹ آسن ترین ہتن کمنٹن مز کرو اصل اصل کوشچن چوز تمے وارکار کیہن دہن مز انشاء اللہ یل 90 ساس سبسکرائبر گھن ون کمی کمی زٕ ترے ساس پار توتن تام تم گھن کیہن دہن مز انشاء اللہ یمس ون چینل چھو سبسکرائب کرنے سہ کرو سبسکرائب تاکہ سہ ویڈیو انو جلد سے جلد اپلوڈ کرون اس تو یمس یمس کی آس پرژھن سہ پرژھو بن کٹ کمنٹ باکسس مز تو وارکار جلدی یہ ویڈیو ان وول مگر سبسکرائب تھو چینل کرت ضرور اہنہِ دیدی وۄنۍ اگر ژٕ یِم دۄدل بناوکھ تیٚلے ترٛٲیزٮ۪س کِشمِش تہِ ترٛٲیزٮ۪س کاجوٗ تہِ ترٛٲیزٮ۪س بادام گوجہِ تہِ ترٛٲیزٮ۪س تِم چھی بایَن أنۍمٕتی اوترٕ ہَے تِم ڈرٛاے فرٛوٗٹ تِم چھی أنٛدرٕ کَنٮ۪تھ سورُے ترٛٲیزٮ۪س تَمہِ سۭتۍ کیٛاہ بیٚیہِ لَگہِ تَتھ مَزٕ تہِ پَتہٕ کھالہٕ بہٕ اَکھ تہٕ سِنیپ اَکھ زٕ تہِ دۄدالی اَدَے ٹھیٖک حظ چھُ تیٚلہِ ییٚلہِ بہٕ آب بالٹیٖنَس گژھے نا بہٕ وَنے أمِس ساحلَس اَپٲری بہٕ وَنَس دۄدَس زٕ ترٛےٚ کِلوٗ رٔٹۍ زِ اَسہِ خٲطرٕ أسۍ دِمَے پَتہٕ پونٛسہٕ صُبحَس دِمہوس تیٚلہِ پونٛسہٕ تہٕ صُبحٲے رَٹہِ ترٛایَس نا گوٗر تہِ اَتٮ۪تھ تٔمۍسٕے رَٹہِ تہٕ پَتہٕ دی اَسہِ کیٚنٛہہ نہ حظ چھُنہٕ پَرواے وَلَے بہٕ وَنَس اَپٲری مےٚ دوٚپ أسۍ زیوراوو گَرے تہٕ أسۍ بَناوو یہِ دۄدالہِ پھوٚل اَہنہِ وٕچھِت نہ پٔتمہِ لَٹہِ اوٚن اَسہِ أمِس گوٗرِس نِش دۄد ہَتھ تَتہِ سُہ ہیٚو ژھوٚرُے پوڈَر ژھوٚرُے پوڈرِ دۄد تَمہِ سۭتۍ پَتہٕ ہوٚٹُے گوٚو مےٚ بِہِتھ وۄنۍ یہِ تہِ کُسٕے شود چھُ آسان تہٕ وۄنۍ توتہِ چھَس ہُمہِ نِش فرق وۄنۍ ؤنۍ زَس دٔپۍ زَس پَتہٕ دِمَے پانٛژھ ہَتھ رۄپیَس یہِ ہَسا یہِ دۄدَس ترٛےٚ کِلوٗ ہَے لَگان
تہٕ ؤنۍ زیٚس دٔپۍ زِ صُبحسٕے تھٲیزِ اَسہِ تہٕ پَتہٕ زیورو. مےٚ کیاہ بیٚیہِ گرمی ہِش گٔمٕژ، مےٚ چھےٚ وٲنِش دَزان، سۄ ٲس شِہِش پَہن تہٕ تَوَے بیٚیہِ گژھِ پَتہٕ یہِ اَلہِ پھوٚل تہِ خراب. وٕچھ سا اَتھ کیاہ وَنان، گَرٕچ فِکِر آسٕنۍ، نَتہٕ گٔیَکھ باقیَن زَنانَن ہِنٛدۍ پونٛسہٕ چھا گژھان ژٔلۍ ژٔلۍ. اَہنہِ ژے وارٕ کار پَنُن گَرٕ چھُے، وارٕ کار نَے سُہ کُس نہٕ چیٖز یُس نہٕ تَتہِ چھُ، سۄ کۄس نہٕ فیسَلٹی یۄس نہٕ تَتہِ چھُ. وۄنۍ چھُ اَکھ چیٖز اَہنہِ، یَتھ وَنٛدَس منٛز چھُے ژےٚ گژھنَے عذاب پَہَم، صُبحن چھُے پٮ۪وان زیادٕ سُلہِ وۄتھُن، ژٕ چھُکھ پَتہٕ وۄتھان زیادٕ سُلہِ 11:30، پَتہٕ چھُم پٮ۪وان بانَے بَتہٕ تہِ رَنُن سیُن تہِ رَنُن، وۄنۍ تَتھ کیٛاہ ہٮ۪کہٕ بہٕ لَگیا ؤنِتھ کٔرِتھ، تَتھ کیٛاہ کَرٕ بہٕ، سُہ تہِ چھُس پانَے کَران، تیٚلہِ تہِ چھَکھ ژٕ گژھان مالیُن ژٔلِتھ. یہِ گٔے شرمہِ ہِنٛز کَتھ. ناو مےٚ حظ سونٛچُے وۄنۍ پانہٕ، مےٚ اوس تھوٚمُت وعدٕ ہا، مےٚ دوٚپ خبر کَتہِ گٔژھتَن، بہٕ گژھنہٕ وۄنۍ، بہٕ یِم نہٕ چون گَرٕ، بہٕ گژھٕ نہٕ زانٛہہ پَنُن وٲرِو، مگر وۄنۍ سونٛچُم، مےٚ وٕچھ نا مالنِس گوٚو توٚتَن تام مَزٕ یوٚتَن تام خانٛدَر آسہِ کَرنَے، یَنہٕ پٮ۪ٹھ خانٛدَر کوٚرُکھ پَتہٕ گوٚو پَنُن گَرٕ، پَنُن وٲرِو، پَنُن سورُے کیٚنٛہہ پَنُن خانٛدار. اَہنہٕ مےٚ ہا گٔے وۄنۍ تَسلیم، وۄنۍ نہ یِم زانٛہہ ژٔلِتھ، اگر لَڑایہِ جَگڑٕ آسو کَران مگر ژٔلِتھ نہ یِمَے بہٕ. أکیٛاہ یہِ زینب جان تہِ بِچٲری تہِ گٔے خراب، تَنہٕ پٮ۪ٹھ گٔے نہٕ ٹیوٗشَن پَرنہِ تہِ جِب، أمِس تہِ ووٚتھ نہٕ میٛانہِ سۭتۍ ٹٮ۪نشَن، وَلہٕ وۄنۍ أزکہِ وۄنۍ یہِ گوٚو تہِ گوٚو تہٕ وۄنۍ گٔے أزکہِ پٮ۪ٹھ معٲفی. اَہنہِ تیٚلہِ کیٛاہ، پَتہٕ گوٚو کورِ ہُنٛد گَرٕ گوٚو پَتہٕ پَنُن وٲرِو، پَنُن وٲرِو. اَہنہِ مالنِک اگر یہِ تھٲے آسہِ ہیوٚرمَن کیٚنٛہہ پنٛنہِ گَرِ، پَتہٕ کَتہِ کَرٮ۪کھ تَمہِ ساتہٕ پنٛنِس بٲیِس فون، پَتہٕ کَتہِ اَنہِ ہن موج، پَتہٕ کَنہِ اَنہِ ہن بٲے کاکٕنۍ، پَتہٕ چھُ آسان خانٛدارٕے سورُے تَتٮ۪ن، دود دَگ چھُے آسان، ژٕ کٔمِس وَنان؟ پنٛنِس خانٛدارَس. کیٚنٛہہ چھُے آسان ضوٚرَتھ، ژٕ کٔمِس وَنان؟ پنٛنِس خانٛدارَس، کِنہٕ پَنٕنۍ ماجہِ، کِنہٕ پنٛنِس بہٕ آسہِ ہے وَنان تِم چھی ژےٚ ہُے، تِم تہِ حظ چھی ژےٚ وارٕ کارٕ واتان، مگر ٲخٕر کار گۄڈنٮ۪تھ واتَے بٕے، بٕے چھُسے ژےٚ تَتٮ۪ن، بہٕ وَنے نہٕ ژےٚ ژٕ مہٕ گژھ مالیُن پَنُن کیٚنٛہہ، مالیُن تہِ گوٚو اَصٕل پٲٹھۍ، مگر خانٛدارَس گژھ عزت تھاوٕنۍ، ژےٚ تھووُتھ نہٕ ژےٚ مہ تھووُتھ مےٚ بیکار کانٛہہ، بہٕ کیٛازِ چھُس نہٕ وۄنۍ پَنُن ہووُر گژھان، ییٚلہِ منٛدچھوتھٮ۪س کہِ تَتہِ چھِ سٲری گامٕکۍ وَنان ہے وٕچھو یہِ گوٚو سُے ییٚمِس خانٛدارٮ۪ن چھِ یِوان دۄہَے دۄہَے ژٔلِتھ. اَہنہِ منٛدچھنَے پَتہٕ اِنسان چھُ. زانٛہہ اوس نہٕ یہِ میون پھیرو سب سیوٚد بوزان یورُک، ہر وِز کَرتھ پنٛنی کَتھ، یہِ ہا وَس آمٕژ راتھ لَگہِ ہا ؤنِتھ یہِ خبر قٕصو، تو سا یِہوٚے شہری ہِشی کَران، مےٚ باسیٚو ییٚتہِ گامٕچ چھَنہٕ سۄ کیٚنٛہہ، مگر ہُتہِ ٲسٕس کَمبَر تہِ پھُٹمُت، ڈِسِک تہِ وارٕ کارٕ 2-5، خۄدایَس حوالہٕ 2-5 ڈِسکہٕ، تَمہِ کھۄتہٕ کیٛاہ گوٚژھُس آسُن، خۄدایَن حظ چھَس لَگیٛاو ؤنِتھ برکت کٔرمٕژ، تہٕ بیٚیہِ کیٛاہ چھِ اَتھ وَنان نَس وَس ڈٮ۪کہٕ وٮ۪کہٕ تہِ وارٕ کارٕ پھٕٹرٲیِتھ خۄدایَس حوالہٕ. دوٚپُن مےٚ چھُ بِلال صٲب، تٔمۍ چھُ حِفظ کوٚرمُت، تہٕ اَسہِ چھُنہٕ تُہُنٛد کِہیٖنۍ ضٔروٗرَتھ، کِہیٖنۍ نہٕ رۄپَے نہٕ ضٔروٗرَتھ، اَسہِ دی تُہنٛدِ یہِ رافی جان. مےٚ اوس بہٕ کَرٕ پنٛنِس نیٚچی سۭتۍ وارٕ کارٕ مَشوَرٕ تہٕ بہٕ وَنہو تۄہہِ. دوٚپُن بہٕ تہِ سوزَن وارٕ کارٕ تیٚلہِ پَنُن خانٛدار، مےٚ وَنا غلط کِنہٕ مےٚ ووٚن ٹھیٖک، ژٕے وَن. ییٚلہِ لٔڑکہٕ وارٕ کارٕ ٹھیٖک آسہِ، چالاک آسہِ، شریٖف آسہِ، پوٚرمُت لیوٚکھمُت آسہِ، کیٛازِ نہٕ پَتہٕ مَہ زیٖنتَن سُہ کِہیٖنۍ، خۄش تہٕ خۄشحال گوٚژھ تھاوُن میٛانہِ رافی جانَس. اَتے کیٛاہ گٔے کَتھ، وۄنۍ کۄس پریشٲنی چھِ. بیٚیہِ یَتھ خانٛدرَس کٔرۍزِ نہٕ لالٕچ والٕچ کیٚنٛہہ، بوٗزتھا، یَتھ خانٛدرَس تہِ ژےٚ رۄپیہِ رۄپیہِ کوٚرُتھ نہ، تَتھ گٔے وُجٲری تَتھ خانٛدرَسٕے، یہِ کَرو أسۍ مسجِد منٛز یہِ خانٛدَر اَصٕل پٲٹھۍ اِسلٲمی طٔریٖقَس منٛز اگر خۄدایَن ویوٚژھ، چھا ٹھیٖک؟